عزادارانِ امام حسین، تۄہہِ چھو پَیی، بہٕ چھُس نہٕ کانٛہہ صاحبِ علم کینٛہہ تہٕ نہ چھُس کانٛہہ صاحبِ فنٕے، بلکہِ چھُ اکھ فکر تہٕ اکھ جنوٗن میٲنِس خوٗنس منٛز، بہٕ چھُس تَمی جنوٗنٕچ ترجمٲنی کران۔ باقٕے یہِ مےٚ یتھ منٛز ونُن اوس، تقریباً گٔے تِم فکرِ سارے آیہِ ییٚتٮ۪ن وننہٕ۔ عالمی طاغوتس خلاف آو اظہارِ برات تہِ کرنہٕ۔ جزاک اللہ۔ مگر تٔمِس نمروٗدی نظامس یُس سٲنِس برس پٮ۪ٹھ خنجر ہٮ۪تھ چھُ، شاید لب کُشٲیی ہُنٛد کوٚر نہٕ وُنہِ تہِ کٲنٛسہِ جُرتھٕے۔ بہٕ کرٕ نہٕ تہِ کینٛہہ، یہِ پیوم یاد مٔنٛزۍ۔ ٹھیٖک چھا؟ بہٕ اوسُس وَنان تَتھ مُتعلِق تہِ کینٛہہ، مےٚ تہِ ییٚلہِ پٮ۪ٹھٕ گوٚو تیُتھُے، تَوَے ووٚن مےٚ پَتہٕ، بوٗزُم، چھُ وُنہِ مدہوش نالان بالٲیمِس منٛز۔ کٔلۍ کٔرۍ زمانن صاحبِ گُفتار ہر طرف، یِم سٲری کٔلۍ گٔمٕتۍ۔ تہٕ مےٚ چھِ سلام کینٛہہ، سلام چھَنہٕ یہِ کینٛہہ، یہِ چھِ اَکھ فِکر اَکھ معرفت حسین حوالہٕ۔ تِکیٛازِ ییٖتیٛاہ ذہن چھِ، ییٖتیٛاہ فِکرِ چھِ، تیٖتیٛاہ حسین چھِ۔ پرٛٮ۪تھ کٲنٛسہِ چھُ پننہِ پننہِ حساب حسین زونمُت، سُہ کِتھ کٔنۍ چھُ، کیُتھ چھُ۔ بہٕ وَنہٕ نہٕ مےٚ چھُ حقیٖقی طور پرزنومُت، مگر یہِ وَنہٕ مےٚ کِتھ کٔنۍ پرزنوو، کیُتھ چھُ۔ یوٚتام جہانِ بشر چھُ باقٕے، حسین ضروٗرت چھُ ہر زمانس۔ چھِ سیوٚد کَتھ۔ یوٚتام جہانِ بشر چھُ باقٕے، حسین ضروٗرت چھُ ہر زمانس۔ جُدا چھِ میٖزان معرفت کی، توے چھُ کھیوٚل میوٚل گژھان جہانس۔ ژےٚ یُس حسین چھُے تصورس منٛز، تٔمِس چھُ بٲطل تہِ پیٖرِ کھاران۔ مےٚ یۄس حسینس بیعت چھِ کٔرمٕژ، تٔمِس حسینس چھِ از تہِ ماران۔ یوٚتام جہانِ بشر چھُ باقٕے، حسین ضروٗرت چھُ ہر زمانس۔ جُدا چھِ میٖزان معرفت کی، توے چھُ کھیوٚل میوٚل گژھان جہانس۔ ژےٚ یُس حسین چھُے تصورس منٛز، تٔمِس چھُ بٲطل تہِ پیٖرِ کھاران۔ مےٚ یۄس حسینس بیعت چھِ کٔرمٕژ، تٔمِس حسینس چھِ از تہِ ماران۔ ودان چھُ دُنیا کٔمِس حسینس تہٕ کس حسینس قرآن چھُ ژھاران؟ یہِ کُس حسین یس عقیدتٕکۍ گُل چھکان چھِ سٲری یزیدِ دوران؟ یہِ چھُ معنی طلب شعر، تِکیازِ یِم زمانٕکۍ بٔڑۍ بٔڑۍ ستمگر چھِ، تِم تہِ چھِ حسینس کران خراج عقیدت پیش، مگر تٔمِس حسینس یُس اسہِ تِمو مُتعارف کوٚر، سانیو کارو تہٕ کردارو، تِم چھِنہٕ ہُمِس اصلِس حقیٖقی حسینس کینٛہہ۔ ودان چھُ دُنیا کٔمِس حسینس تہٕ کس حسینس قرآن چھُ ژھاران؟ یہِ کس حسینس عقیدتٕکۍ گُل چھکان چھِ سٲری یزیدِ دوران؟ ییٚمِس حسینس قرآن سنت تہٕ دیٖنہِ نابُک بہار چھُ ژھاران، تٔمِس حسینس چھِ از تہِ ماران، تٔمِس حسینس چھِ از تہِ ماران۔ وۄنۍ گوٚو اَکہِ اَکہِ لَٹہِ کٲفی، وۄنۍ اَتھ منٛز چھِ کینٛہہ شرارت، یِتھَے پٲٹھۍ گژھِ وقت۔ سلام ٲسِن تٔمِس حسینس جہانِ بٲطل ییٚمِس چھُ زانان۔ یہِ چھِ اَکھ اَہم کَتھ۔ حقیٖقی معرفت اگر أسۍ حسین سٕنٛز، سۄ چھِ تٔمِسٕے بٲطلس۔ توے چھِس پَتَے۔ سلام ٲسِن تٔمِس حسینس جہانِ بٲطل ییٚمِس چھِ زانان۔ پران تہِ ییٚمۍ سُنٛد چھُ ناو برلب، ییٚمِس نہٕ فِکرن پنٕنۍ تہِ زانان۔ ییٚمِس حسینس وقارِ آدم حق و صداقت چھِ از تہِ گاران، تٔمِس حسینس چھِ از تہِ ماران، تٔمِس حسینس چھِ از تہِ ماران۔ سلام ٲسِن تٔمِس حسینس چھُ یُس روحِ جذبۂ مزاحمت۔ یہِ کتھ چھنہٕ بنان أزکِس زمانس منٛز کرٕنۍ کینٛہہ۔ سلام ٲسِن تٔمِس حسینس چھُ یُس روحِ جذبۂ مزاحمت، چھُ یُس دِوان سر تہٕ بٲطلس سۭتۍ، کران نہٕ ہرگز مفاہمتٕچ کتھ۔ چھِ ییٚمۍ سٕنٛدِس مقصد و ارادس صدا جہانٕکۍ شداد تھاران، تٔمِس حسینس چھِ از تہِ ماران، تٔمِس حسینس چھِ از تہِ ماران۔ دُرِ عزیمت چھُ بٲگراوان سُہ از تہِ عزمُک زکوٰۃ قومن۔ عزمُک زکوٰۃ، جدوجہدُک یہِ ترغیب، یہِ چھُ حسین بٲگراوان از تہِ قومن۔ دُرِ عزیمت چھُ بٲگراوان سُہ از تہِ عزمُک زکوٰۃ قومن۔ ژٹان چھُ زولان ذلتٕکۍ سُے، کران عطا نٔو حیات قومن۔ سُہ پیکرِ غیرت و حمیت، ییٚمِس شرافت چھِ از تہِ ژھانڈان، تٔمِس حسینس چھِ از تہِ ماران، تٔمِس حسینس چھِ از تہِ ماران۔ چھےٚ بے کسی از تہِ دیٖنہِ نابس، چھےٚ بے کسی از تہِ دیٖنہِ نابس، حمایتٕچ از تہِ سۄے طلب چھس۔ چھُ یُس حسین کربلا سجاوان تہٕ نصرتٕچ از تہِ سۄے طلب چھس۔ تٔمِس حسینس نہ کانٛہہ ودٲنی، نہ مقصدٕے کانٛہہ تُہُنٛد چھُ گاران۔ تٔمِس حسینس چھِ از تہِ ماران، تٔمِس حسینس چھِ از تہِ ماران۔ اتھ ضمنس منٛز اوس بیٛاکھ اکھ شعر تہِ ووٚنمُت مےٚ اکہِ غزلہِ ہُنٛد، نظمہِ ہُنٛد، تتھ اوس ونان، أسۍ روٗدۍ تہٕ روزوس تہِ پیاران خانقاہن منٛز۔ أسۍ روٗدۍ تہٕ روزوس تہِ پیاران امام بارن منٛز۔ چھُنہٕ کربلا کانٛہہ سمکھنس تیار حسینس۔ مےٚ توٚر نہٕ فِکرے، بہٕ کیُتھ حسین، مےٚ کیُتھ عقیدہ، یہِ کِژھ عقیدت؟ یزید سٕنٛدِ کھۄتہٕ تہِ فٲسقن ہٕنٛز کران شعوٗرن بہٕ چھُس اطاعت۔ بہٕ کتھ نظامس کران حمایت؟ سکوٗن سان زندگی گُزاران۔ تٔمِس حسینس چھِ از تہِ ماران، تٔمِس حسینس چھِ از تہِ ماران۔ جزاک اللہ، جزاک اللہ۔ چھُ یُس حسین اسہِ تصورس منٛز، تٔمِس چھِ رٲضی نظام سۭتۍ۔ تٔمِس چھِ رٲضی نظام سۭتۍ۔ چھُ یُس حسین اسہِ تصورس منٛز، تٔمِس چھِ رٲضی نظام سٲری۔ یزید تامتھ نیاز سوزان، تٔمِس چھِ سوزان سلام سٲری۔ دِوان چھِ ژھانٛڈو ییٚمِس حسینس، دِوان ژھانٛڈو ییٚمِس حسینس ستمگر، چھِ نیزٕ خنجر ییٚمِس ژھاران، تٔمِس حسینس چھِ از تہِ ماران، تٔمِس حسینس چھِ از تہِ ماران۔ یہِ چھُ تُہُنٛد جذبات چھِ گژھان مجروح ییٚمہِ سۭتۍ، مگر یہِ چھُ وَنُن، تِکیٛازِ اکھ حسین چھُ، یُس حسین چھُ نیاز، یزید چھُ سوزان نیاز أکِس حسینس، سانہِ فِکرِ منٛز، سٲنِس تصورس منٛز۔ ہیہات من الذلہ ونان یُس۔ ونان یُس، ژلان تٔمِس نِش چھِ دوٗر سٲری، زٔمیٖن چھِ تنگ از تہِ تٕہنٛدِ باپتھ۔ چھِ کان، چھِ کٔنٛڈۍ وتان چھٔکرِتھ تتھ ژۄپٲری۔ تسُنٛد تشخص مٹاونس پٮ۪ٹھ مےٚ وٕچھ پرن سۭتۍ پنٕنۍ تہِ لاران۔ تٔمِس حسینس چھِ از تہِ ماران، تٔمِس حسینس چھِ از تہِ ماران۔ چھُ خانقاہن اندر حسین یُس مےٚ سُے چھُ کوٚرمُت، مےٚ سُے چھُ سوٚرمُت۔ تہٕ مقتلس منٛز کفن گٔنڈِتھ یُس مےٚ تیُتھ حسین کر چھُ فِکرِ توٚرمُت؟ کر چھُ فِکرِ توٚرمُت؟ کنن گژھان استغاثہٕ ییٚمۍ سُنٛد تہٕ کربلا کُن چھُ از تہِ لاران۔ تٔمِس حسینس چھِ از تہِ ماران، تٔمِس حسینس چھِ از تہِ ماران۔ ییٚمِس حماسٕچ علم نکھس پٮ۪ٹھ رٹان چھِ وتھ أسۍ تٔمِس حسینس۔ کلیٖدِ جنت ییٚمِس اتھس کٮ۪تھ، ییٚمِس جنتٕچ کونٛچ اتھس۔ کلیٖدِ جنت ییٚمِس اتھس کٮ۪تھ، کران چھِ گپھ أسۍ تٔمِس حسینس۔ ذبح کٔرِتھ نیزٕ ممبرس پٮ۪ٹھ ییٚمِس حسینس چھِ از تہِ کھاران، تٔمِس حسینس چھِ از تہِ ماران، تٔمِس حسینس چھِ از تہِ ماران۔ کران متعارف ییٚمِس حسینس زمانہٕ سلطٲنۍ ممبرن پٮ۪ٹھ۔ سلطٲنۍ ممبر، ممبر چھِ ییٚتہِ، چھُ آسان سلطٲنۍ ممبر تہِ سوے۔ کران متعارف ییٚمِس حسینس زمانہٕ سلطٲنی ممبرن پٮ۪ٹھ، جمہوٗریتُک عمامہٕ لٲگِتھ نِوان ییٚمِس طٲغین برس۔ جمہوٗریتُکُے عمامہٕ لٲگِتھ نِوان ییٚمِس طاغین برس پٮ۪ٹھ۔ ودان ژٕ مدہوش تس حسینس، نہ چھُکھ کران نہ اوٚش ژھاران۔ تٔمِس حسینس چھِ از تہِ ماران، تٔمِس حسینس چھِ از تہِ ماران۔ ییٚمِس حسینس بیعت مےٚ کٔرمٕژ، تٔمِس حسینس چھِ از تہِ ماران۔ اگر وقت چھُ بیٚیہِ زٕ ژور شعر پٔرِو۔ بس زٕ ژور شعر۔ أکِس چھُ مولا حسین سُنٛد غم محافظ دینِ حق بناوان۔ عزادٲری ہٕنٛدۍ دۄہ چھِ۔ أکِس چھُ مولا حسین سُنٛد غم محافظ دینِ حق بناوان، بیٚیِس حصوٗلِ ثواب باپتھ چھُ دردِ سوزکہِ نالہٕ دِوان۔ زٕ طبقہٕ عزادارن ہُنٛد۔ أکِس چھُ مولا حسین سُنٛد غم محافظ دینِ حق بناوان، بیٚیِس حصوٗلِ ثواب باپتھ چھُ دردِ سوزکہِ نالہٕ دِوان۔ ہُمِس تہِ دعوا بہٕ چھُس حسینی، ییٚمِس تہِ دعوا بہٕ چھُس حسینی، مگر چھُ وقتُک یزید زانان ہُہ کیُتھ حسینی، یہِ کیُتھ حسینی۔ سُے یوت چھُ زانان ہُہ کیُتھ حسینی، یہِ کیُتھ حسینی۔ اکھا چھُ کردارٕ سۭتۍ مرہم کران چھۄکن بادشاہ حسینس۔ بیٚیہِ چھِ دردٕچ لیا اوٚٹھن پٮ۪ٹھ دپان، یِہوٚے گوٚو وفا حسینس۔ ہُمِس تہِ دعوا بہٕ چھُس حسینی، ییٚمِس تہِ دعوا بہٕ چھُس حسینی۔ مگر چھُ یہِ وقتُک یزیدٕے زانان، ہُہ کیُتھ حسینی، یہِ کیُتھ حسینی۔ کفن گٔنڈِتھ اکھ چھُ مقتلس منٛز کران مزاحمت، دِوان شہادت۔ اکھا بِہِتھ منٛز امام بارس پران مسٲیِب، پھِران مصیبت۔ ہُمِس تہِ دعوا بہٕ چھُس حسین، ییٚمِس تہِ دعوا بہٕ چھُس۔ یہِ چھُ بس وقتُک یزید زانان، ہُہ کیُتھ حسین، یہِ کیُتھ حسین۔ اکھا گرس نار دِتھ چھُ درٛامُت، چھنیو اتھو بٲطلس مقابل۔ اکھا گرس نار دِتھ چھُ درٛامُت، چھنیو اتھو بٲطلس مقابل۔ اکھا بیچھن بانہٕ ہٮ۪تھ چھُ آسان یزیدی وقتس دۄہے برس۔ ہُمِس تہِ دعوا، ہُمِس تہِ دعوا۔ نعرہ حیدری! لبیک، لبیک، لبیک یا حسین! لبیک، لبیک، لبیک یا حسین! لبیک، لبیک، لبیک یا حسین! اکھا گرس نار دِتھ چھُ درٛامُت، چھنیو اتھو بٲطلس مقابل۔ اکھا بیچھن بانہٕ ہٮ۪تھ چھُ آسان یزیدی وقتس دۄہے برس تل۔ تہٕ ہُمِس تہِ چھُ دعوا بہٕ چھُس حسینی، ییٚمِس تہِ چھُ دعوا بہٕ چھُس حسینی۔ یہِ چھُ صرف وقتُک یزید زانان، ہُہ کیُتھ حسینی تہٕ یہِ کیُتھ حسینی۔ اکھا رٹان تیٖر پٮ۪ٹھ چھُ سیٖنس، بیکارِ دیٖن و ملت بچاوان۔ اکھا رٹان تیٖر پٮ۪ٹھ چھُ سیٖنس، بیکارِ دیٖن و ملت بچاوان۔ اکھا چھُ تعزیہ علم سجاوان، روایتی اکھ رسم نباوان۔ ہُمِس تہِ دعوا بہٕ چھُس حسینی، ییٚمِس تہِ دعوا۔ صرف چھُ وقتُک یزید زانان، ہُہ کیُتھ حسین، یہِ کیُتھ حسین۔ اکھا رٹان تیٖر پٮ۪ٹھ چھُ سیٖنس، بیکارِ دیٖن و ملت بچاوان۔ اکھا چھُ تعزیہ علم سجاوان، روایتی اکھ رسم نباوان۔ ہُمِس تہِ دعوا بہٕ چھُس حسین، ییٚمِس تہِ دعوا بہٕ چھُس حسین۔ یہِ چھُ بس وقتُک یزید زانان، ہُہ کیُتھ حسین۔ اکھا چھُ مقصد حسین باوان، اکھا چھُ مقصد حسین باوان۔ تٔمِس چھِ ماران تہٕ قید تھاوان۔ تھٲیِکھ سٲنۍ واریاہ تہِ، منظوٗر صٲبَس تہِ آو اَتہِ ماران۔ اکھا چھُ مقصد حسین باوان، تٔمِس چھِ ماران تہٕ قٲد تھاوان۔ اکھا چھُ خوٗنِ حسین کٔنۍ کٔنۍ گرس شدادُن جنت بناوان۔ ہُمِس تہِ دعوا بہٕ چھُس حسینی، ییٚمِس تہِ دعوا۔ یہِ چھُ بس وقتُک یزید زانان، دِلہِ منٛز ہُہ کیُتھ حسینی تہٕ یہِ کیُتھ حسینی۔ اکھا چھُ تعزیہ علم سجاوان، روایتی اکھ رسم نباوان۔ اکھا چھُ مقصد حسین باوان، تٔمِس چھِ ماران تہٕ نتہٕ قٲد تھاوان۔ ہُمِس تہِ چھُ دعوا بہٕ چھُس حسینی، ییٚمِس تہِ دعوا بہٕ چھُس حسینی۔ یہِ چھُ بس وقتُک یزید زانان، ہُہ کیُتھ حسینی تہٕ یہِ کیُتھ حسینی۔ اکھا کران پابندِ سلاسل، اکھا أکِس کران پابندِ سلاسل، ونان سُہ ییٚلہِ عاشورٕچ عظیمت۔ اکھا چھُ تِتھ کٔنۍ ونان عاشورا، حکوٗمتس نِش رٹان وزارت، تِتھ کٔنۍ ونان۔ ہُمِس تہِ چھُ دعوا بہٕ چھُس حسینی، ییٚمِس تہِ دعوا بہٕ چھُس حسینی۔ اکھا حدن شرعہٕ کٮ۪ن چھُ مانان، ودان مگر حُلہٕ گٔنڈِتھ حسینس۔ یہِ چھُ اکثر چھُ گوٚمُت۔ اکھا حدن شریعت کٮ۪ن چھُ مانان۔ اکھا حدن شریعت کٮ۪ن چھُ مانان۔ حدوٗدن۔ اکھا حدن شرعہٕ کٮ۪ن چھُ مانان۔ مانان، مانان۔ ودان مگر حُلہٕ گٔنڈِتھ حسینس۔ اکھا چھُ شریعت چہِ پیروی سۭتۍ چھۄکن کران مرحمہ حسین۔ اکھا حدن شرعہٕ کٮ۪ن چھُ مانان، ودان مگر حُلہٕ گٔنڈِتھ حسینس۔ اکھا چھُ شریعتٕچ پیروی سۭتۍ چھۄکن کران مرہم حسینس۔ اکھا چھُ ذِکرِ حسین ہردم تھاوان جوان جذبۂ مزاحمت۔ أکِس چھُ ذِکرِ حسین ہردم تھاوان جوان جذبۂ مزاحمت۔ بیٚیہِ چھُ باسان کفارٕ گۄناہن، حصوٗلِ جنتٕچ یِہوٚے کُنی وَتھ۔ ہُمِس تہِ دعوا بہٕ چھُس حسینی، ییٚمِس تہِ دعوا بہٕ چھُس حسینی۔ اکھا ودان بدنہٕ کٮ۪ن چھۄکن تس، گرا کران لیل چھُ تریشہِ دٲدِس۔ اکھا تھٲوِتھ کن چھُ استغاثس، نظر توے حرکتن تھٲوِتھ تس۔ اکھا تھٲوِتھ کن چھُ استغاثس، حسین علیہ السلام، نظر توے چھِ حرکتن تھٲوِتھ تس۔ ہُمِس تہِ دعوا بہٕ چھُس حسینی، ییٚمِس تہِ دعوا بہٕ چھُس حسینی۔ اکھا چھُ مالِ حرام کماوان، نیاز سوزان امام بارس۔ اکھا چھُ مالِ حرام کماوان، نیاز سوزان امام بارس۔ بیٚیِس حلال و حرام بوٗزِتھ گژھان دٕنن ہِش چھِ جانہِ زارس۔ بیٛاکھ تہِ حرام، بہٕ بوزِ تٔمِس دٕنن گژھان۔ کھوژان چھُ واریاہ حلال۔ مگر دعویٰ چھُ دۄنوٕنی، ہُمِس تہِ دعویٰ بہٕ چھُس حسین، ہُمِس تہِ دعویٰ بہٕ چھُس حسین۔ سا ییٚتٮ۪ن چھُ مےٚ اکھ أکِس خاص شخص سُنٛد کوٚرمُت ذِکِر، وۄنۍ وٕنکیٚس پَزِ ہے نَوَن حالتن منٛز کَرُن، بہٕ کَرٕ، تِکیٛازِ مےٚ چھُ لیوٚکھمُت لکھنوی علماہن کُن، عباس نقوی چھُ بُت کدس منٛز گٔژھِتھ کُفرس کران نمٲنی۔ محمد وآل محمد۔ اکھا، یہِ چھُ واریاہ نوٚن، بہٕ چھُس نوٚن تہِ وَنان، اکھا موہن بھگوتن مِشن ہٮ۪تھ کران جلوسے عزا برآمد۔ تِکیٛازِ مےٚ چھُ مُشٲہِدٕ یِمن چیٖزن ہُنٛد۔ یہِ چھُنہٕ گژھان، یِم چھِ گژھان یِم کَتھٕ یِم کَلہٕ پیٚٹھۍ نہٕ۔ مگر مےٚ چھُ پننہِ أچھن سۭتۍ مُشٲہِدٕ، تَوَے چھُس تی وَنان۔ اکھا موہن بھگوتن مِشن ہٮ۪تھ کران جلوسے عزا برآمد۔ تٔتی چھُ مدہوش، لیکھان چھُ مدہوش ظلمِ ہنود، تٔمِس وَنان تَتہِ پَنٕنۍ تہِ رد بدل۔ پتہٕ ہُمن تہِ دعویٰ بہٕ چھُس حسینی تہٕ ییٚمِس تہِ دعویٰ بہٕ چھُس حسینی۔ صرف چھُ وقتُک یزید زانان، ہُہ کیُتھ حسینی، بہٕ کیُتھ حسینی۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔